دوستو، سگریٹ کِس یَتھ ایریاہَس منٛز چھُ آسان اَکھ خاص چیٖز اَکھ۔ بہٕ ہاوٕ وٕنی مٕژرٲوِتھ یہِ سگریٹ تۄہہِ، سُہ چیٖز کَڑَن بہٕ نٮ۪بَر، بہٕ ہاوٕ تۄہہِ سُہ لۄکُٹ اَکھ پارٹِکَل اَکھ آسان۔ تہٕ عام اِنسانَس چھَنہٕ توکُن نظر زٕہٕنۍ تہِ گژھان۔ یِم زَن لۄکٕٹۍ لۄکٕٹۍ بَچہِ چھِ، یِمَن زَن نوٚو نوٚو عادت چھُ لوٚگمُت ییٚمہِ سگریٹُک، تِمَن تام اگر یہِ ویٖڈیو واتہِ، تہٕ بَنان چھُ کہِ تِم یہِ حظ یہِ کَرَن، سگریٹ سموکِنٛگ کَرَن تِم کویِٹ۔ تہٕ بہٕ ہاوٕ تۄہہِ مٕژرٲوِتھ یہِ سگریٹ گۄڈٕنٮ۪تھ، سُہ پارٹ، سُہ چیٖز کَڑَن بہٕ نٮ۪بَر ییٚمہِ منٛز۔ تہٕ تُہۍ وٕچھِو، تۄہہِ برونٛہہ کَنہِ چھُ سورُے گژھان حظ یہِ، بہٕ چھُس تۄہہِ برونٛہہ کَنہِ ہاوان یہِ۔ یہِ کہِ یَتھ جایہِ چھُ آسان سُہ پارٹِکَل اَکھ، لۄکُٹ پارٹِکَل اَکھ، تۄہہِ ہاوٕ بہٕ کیٛاہ وٕنۍ سُہ۔ یہِ مٕژروو مےٚ یہِ سگریٹ۔ خبر تۄہہِ چھا اَتھِ یِوان؟ آوا اَتھِ؟ نہ، کِہیٖنۍ یی نہٕ اَتھِ تۄہہِ۔ تِکیٛازِ یَتھ منٛز چھُنہٕ کٕہٕنۍ تہِ پارٹِکَل آسان یُتھ۔ صرف تہٕ صرف نَوٮ۪ن، یِم نٔوۍ سگریٹ چٮ۪نہٕ وٲلۍ یہِ بَنیمٕتۍ چھِ، لۄکٕٹۍ لۄکٕٹۍ لٔڑکہٕ، یِمَن ییٚمیُک نوٚو نوٚو عادت لوٚگمُت چھُ، تِہِنٛدِ خٲطرٕ چھُ اَکھ نصیحت اَکھ یہِ چیٖز کہِ اَکہِ سگریٹہٕ منٛز چھُنہٕ کٕہٕنۍ تہِ چیٖز نیران۔ اَسہِ چھُ ہمیشہِ آسان پَتہ کہِ أسۍ ییٚمہِ ساتہٕ نوٚو نوٚو سگریٹ چٮ۪وان چھِ، اَسہِ چھُ باسان یہِ دی اَسہِ کانٛہہ چیٖز، اَمہِ منٛز نیرِ کانٛہہ چیٖز۔ اَمہِ منٛز چھُنہٕ کینسر وَرٲے کٕہٕنۍ تہِ چیٖز نیران۔ لاسٹَس پٮ۪ٹھ 20 وٕہٕرۍ، 25 وٕہٕرۍ، 30 وٕہٕرۍ چھُ اَکھ نفر سگریٹ چٮ۪تھ پَشتاوان۔ تہٕ ییٚلہِ سُہ کلکُلیٹر ہٮ۪تھ بیٚہوان چھُ، تٔمۍ چھِ آسان لَچھِ بٔدٮ۪ن رۄپیَن سگریٹ چٔمٕتۍ۔ تَمہِ وقتہٕ اگر تٔمِس تِم پونٛسہٕ سٲری واپَس دِمو، سُہ کوٗتاہ خۄش گژھِ۔ مگر یہِ سگریٹ چھُ تٔمۍ سٕنٛز سٲرٕے، یُس زَن یہِ لَچھِ بٔدۍ رۄپیہِ اَکھ، تِم ختم کران، تٔمۍ سُنٛد صحت ختم کران تہٕ تٔمۍ سٕنٛز زندگی ختم کران۔ وُنہِ تہِ چھُ وقت، سگریٹ ترٛٲیِو، پنٕنٮ۪ن صحتن وٲتِو۔ السلام علیکم ورحمۃ اللہ۔